بمدا، بمدا۔ ووت بمدا۔ ادٕ گوس قبوٗل دا، گوس بمدا۔ ییٚلہِ أنِن شفیع سیوٚدُے سیوٚدُے اسماعیل تہِ مایہِ۔ دپان یُتھُے یِم اسم، یِم پانٛژھ پنجتن أنِن شفیع خالقس، دپان دعا گوس، بیٚیہِ آو سُہ مرتبہٕ واپس دِنہٕ۔ مگر یہِ مرتبہٕ کیٛاہ اوس؟ یہِ اوس مرتبہٕ لیکھِتھ پیغمبر سٕنٛدِ اسمہٕ سۭتۍ، امیر المومنین سٕنٛدِ، یعنی تِہُنٛد مرتبہٕ اوس خالقن تھوٚومُت لیکھِتھ کتہِ؟ عرشس پٮ۪ٹھ۔ فاطمہ زہرا سُنٛد، امام حسن حسین شہید۔ اتھ مرتبس گٔیا کمی کُنہِ جایہِ؟ اتھ مرتبس گٔیا رسول خدا سٕنٛدِس کُنہِ جایہِ کمی؟ نہ۔ اگر کربلاہس منٛز کمی ہیٚژِ ہا گژھٕنۍ، ہوٚتٮ۪ن اگر اوس خداین میٖرِ نوٗران سۭتۍ تھوٚومُت لیکھِتھ لا الہ، مگر کربلہٕ کِس میدانس منٛز آو لیکھنہٕ امام حسینس۔ امام حسینس بدنس آو لیکھنہٕ نیزو تہٕ کانو سۭتۍ کربلہٕ کِس میدانس منٛز۔ نیزو تہٕ کانو سۭتۍ بدن اطہرس حضرت امام۔ مگر یہِ مصنف ونان، ہاے ہاے گوم شکاف۔ کیٛاہ سنا لیوٚکھ قلمن اوس۔ واوے۔ ہاے ہاے گوم شکاف جگرس، کیٛاہ سنا لیوٚکھ قلمن اوس۔ واوے۔ لیوٚکھ نہٕ امام حسین مارنس پیٹھ ژٔسِتھ آو۔ رُمہٕ شامے ییٚلہِ۔ مظلومان مٲنٛدِ۔ ییٚتہِ کۭتیٛاہ عزادار چھِ، یِم ہا کربلا آسن گٔمٕتۍ۔ مظلومان مٲنٛدِ شامے مِلنو۔ ییٚتہِ چھا فقیٖر یتیٖم صاحب؟ امام حسین۔ پرٛٮ۪تھ جوانا، پرٛٮ۪تھ کورِ مولا، پترٕ مولا، امام حسین صبر بڑِ یس یتھ زمانس توفیق آسہِ، یُس امام تس سر تٔتھۍ، تس سر تٔتھۍ، میژس کھار چھُ شان۔ نُنہٕ کُل پیوٚو آسمان۔ امام حسین سر اتھن جدا کران۔ دپان کٔتِس میژس کھور چھُ شان کُل پکناوان۔ یہِ مصنف تہٕ ذٲکِر ودان، دپان تیٚلہِ کیٛازِ پیوٚو نہٕ آسمان پتھر؟ یُتُے یوت ما کانٛہہ، ییٚتہِ چھا بیمارا کانٛہہ یُس توسل کرِ بیماری کربلاہس؟ مایہِ گوٚو تُہنٛدِس پیٖرس۔ بیمارِ کربلا، یِم یتھ معرکس منٛز 25 وٲرۍ چھِ، کیٛازِ بیمارِ کربلا اوس 50 وُہُر، مگر مرگن اوس 33 وُہُر، 60 وُہُر اوس باسان مرگہٕ سۭتۍ۔ تُہنٛدِس دپان گُرٮ۪ن برونٛہہ برونٛہہ ترٛووُکھ بیمارِ کربلا۔ کم زنجیٖر کٔرِتھ ژھٕنُکھ۔ کم زنجیٖر اوس بیمارِ کربلا۔ مایہِ گوٚو تُہنٛدِس اوس جان۔ یہِ سٲلِم۔ خۄدا واسطہٕ چھُ یِہوٚے بٮ۪مٲرۍ۔ واسطہٕ چھُ أمۍ سُنٛد یہِ سفر۔ واسطہٕ چھِ تِم زنجیٖر، یِمو زنجیٖرو سان ووت کُس؟ بٮ۪مارِ کربلا۔ واسطہٕ چھُ سُے ظُلم، سُے سفرِ شام چھُ شفیع خدایا۔ یِمو دٲدۍ لدو تہٕ دٲدۍ مندو۔ یِمو التماس داغ چھُ۔ بیمارن شفا۔ مد نظر چھِ بیمار، تِمن شفا۔ دپان مے گوٚو جاے جاے۔ جاے جاے۔ دپان جایہِ جایہِ اوس۔ جایہِ جایہِ اوس۔ بیمارِ کربلا۔ یِم زنجیٖر ہٮ۪تھ کِتھ پٲٹھۍ شام واتکھ مانو۔ یِم چچہِ باب حضرت عباس چھِ مانو۔ یِمو بوے۔ بس یِم زٕ ترٛےٚ بنٛد۔ یِم زٕ ترٛےٚ بنٛد۔ ییٚمۍ عزیٖزن، ییٚمۍ بٲے ذٲکِر صٲبن، تٔمۍ پونم یاد۔ کۄس پونم یاد؟ امام حسینٕنۍ ٹٲٹھ۔ کۄس ٹٲٹھ؟ کۄس ٹٲٹھ؟ یَس امام حسین اوس ساوان کتہِ؟ یَس امام حسین اوس ساوان کتہِ؟ دپان اوسُس، سکیٖنہ، ژٕ چھُکھ میانہِ دِلُک سکوٗن قرار۔ مرگن ڈُبرووُس پانو۔ نسا بہٕ کتہِ پٔکِتھ ہٮ۪کان؟ مےٚ دردِ لورو مزار روٚٹنا میانہِ۔ یمارِ کربلا زِندٕ ڈۄکہِ متہِ پانو اوس جاے۔ یہِ کَتھ چھُ وَنان؟ یہِ چھُ جناب زینب وَنان۔ کَتہِ؟ ییٚلہِ واپس وٲژ نا جناب زینب، اَتہِ ژایہِ روضہ رسوٗلس اندر۔ دَپان روضہ رسوٗلس منٛز ییٚلہِ ژایہِ، یِمو زون جناب زینب آے۔ روضہ رسوٗل نَٹیو، قُبہٕ نَٹے۔ دَپان جناب زینب وٲژ پننِس بٔڑۍ بابس قبرِ نِش۔ دوٚپُس، بٔڑۍ بابا، کۭتیاہ مُصیٖبت۔ بٔڑۍ بابا، بہٕ وَنہٕ یہِ کربلٕکۍ مُصیٖبت، بہٕ وَنہٕ یہِ کوفہٕ بازرٕکۍ، کِنہٕ وَنَے شامٕکۍ مُصیٖبت؟ بٔڑۍ بابا، بوز، بہٕ وَنَے گۄڈٕ کربلُک مُصیٖبت۔ کیٛاہ؟ ییٚلہِ امام حسینُن مسند گوٚو خٲلی، ییٚلہِ ذوالجناح درٛاو، میون بوے امام حسین ہٮ۪تھ، کینٛہہ کالٕے گوٚو، ذوالجناح آو قتلہٕ کہِ میدانہٕ منٛز نہٕ واپس۔ مگر کِتھ پٲٹھۍ اوس؟ بٔڑۍ بابا، یورٕ اوس ذوالجناح اصٕل پٲٹھۍ، مگر اورٕ ٲسۍ ذوالجناحس تیٖر، اورٕ ٲسۍ ذوالجناحس کانٛہہ، بیٚیہِ اوس بُتھِس خوٗن، بیٚیہِ اوس بُتھِس رتھ ذوالجناحس۔ دَپان ییٚلہِ نزدیٖک ووت، أمۍ کوٚر اِشارٕ، بٔڑۍ بابا، کیٛاہ سپُد؟ کیٛاہ سپُد؟ خیمہٕ منٛز ہا درٛاے معصوٗم سۭتۍ۔ یِمن سۭتۍ ہا ٲس امام حسین ٹٲٹھ۔ امام حسین ٹٲٹھ کوٗر۔ امام حسین ٹٲٹھ کوٗر ہا درٛایہِ۔ أمۍ ہا روٚٹ أمِس ذوالجناحس لگام۔ لگام ہا روٚٹُن ذوالجناحس۔ دوٚپنس، گُریو، چھُے سوالہِ خۄدا، وَن تہٕ کَتہِ باب میون آو۔ وَن تہٕ کَتہِ پیوٚو باب میون عالمُک اِمام؟ تُہۍ چھِوا وَنان، کیٛاہ سُہ چھُ وَنان؟ کیٛاہ سُہ چھُ نا کٲنٛسہِ مرنُن ترٛیشہِ دامنہٕ؟ تَژھا فقیٖر مےٚ دِکھ نا کھار۔ مےٚ وَنَکھ نا گُریو، بہٕ ما یتیٖم گٔیَس گُریو۔ مےٚ ما بابہٕ سُنٛد آرام روو گُریو۔ مےٚ ما سُہ بابہٕ سُنٛد سیٖنہٕ روو گُریو۔ بہٕ وَنہٕ ہا کورِ مانیو، جناب سکیٖنن کیٛاہ ووٚن؟ دوٚپنَس، گُریو بابس میٲنِس۔ علمدار بوے آوُس نا گُریو سُے تہِ۔ سُہ تہِ محموٗد۔